السلام علیکم ناظرین، آپ جڑ چکے ہیں جے کے نیوز الرٹ اپڈیٹس کے ساتھ۔ میں ہوں آپ کا میزبان عرفان۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ایک دردناک حادثے کے بارے میں جو سری نگر میں پیش آیا تھا۔ ناظرین کرام، آپ لوگ تو جانتے ہی ہوں گے کہ آج سے ایک ہفتے پہلے ایک لڑکی کا ایکسیڈنٹ ہوا تھا سمارٹ سٹی بس کے ساتھ۔ جی ہاں ناظرین، آج اس لڑکی کی ڈیتھ ہوئی ہے۔ ناظرین کرام، یہ اس وقت کی شاکنگ اپڈیٹ ہے جو سری نگر سے سامنے آئی ہے۔ چلیں ناظرین، فی الحال میں آپ لوگوں کو فیملی کی ایک ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ مختار احمد، یہِ حظ مختار صٲب، کیٛاہ دٔلیٖل سپدے؟ ہمشیر۔ یہِ ٲس گرِ درٛامٕژ، یہِ حظ یہِ معموٗل مُطٲبِق ٲس یہِ گرِ نیٚبرٕ کنہِ۔ اَمہِ پتہٕ آیہِ یہِ سمارٹ سٹی بسہِ وول۔ یہِ چھُ اَتنَس چھُنہٕ أمِس سٹاپ کِہیٖنۍ، اَتنَس وزیٖر باغ تَل۔ اَتنَس اوس یہِ رُکِتھ۔ اَمہِ پتہٕ ییٚلہِ أسۍ CCTV footage وُچھ، یہِ چھُ وُچھان کھووُر کِنۍ بیٚیہِ طرفہٕ۔ اَمہِ پتہٕ چھےٚ یہِ حظ یہِ کران سڑک پار کرنٕچ کوٗشِش، یہِ چھُ رُکِتھ۔ اَمہِ پتہٕ چھُ یہِ رُکِتھ دٔچھنہِ سایڈٕ أمِس ٹٲر کھالان پیٚٹھۍ۔ اَمہِ پتہٕ چھَنہٕ أمِس توتہِ نظر پٮ۪وان، أمِس چھِ نیٚبرِم نفر کرٛٮ۪کھ دِوان، دَپان چھِ، "ہے، یہِ ژھٕنۍ تَل کٔرِتھ۔" گٲڑۍ ٲس رُکِتھ۔ گٲڑۍ ٲس رُکِتھ۔ CCTV footage تہِ چھِ اَسہِ۔ CCTV footage چھِ تَتھ منٛز سیوٚد ہاوان، گٲڑۍ ٲس رُکِتھ۔ یہِ چھِ سیوٚد یہِ حظ یہِ نیران پار کرنہِ، کیٛازِ یِمن اوس اَتہِ نَس کٲم۔ تہٕ یہِ حظ یہِ درٛاے پار کرنہِ، یہِ چھُ نظر یوکُن تھٲوِتھ، اَمہِ پتہٕ چھُ یہِ سیوٚدُے بس أمِس پیٚٹھۍ کھالان۔ یُس زَن ڈرایورٕ سایڈٕ ٹٲر چھُ، یِہوٚے ٹٲر چھُ أمِس یہِ پیٚٹھۍ کھالان زنٛگہِ۔ زنٛگ چھےٚ مُکمل طور پر گژھان حظ ختم أمِس۔ اَمہِ پتہٕ چھُ نرِ تہِ أمِس لگان اَمہِ وِزِ۔ زنٛگ کٔرٕکھ أمِس ییٚتہِ؟ زنٛگ کٔرٕکھ أمِس، ایمپٹیشن کٔرٕکھ أمِس اوترٕ بوموارِ دۄہ۔ ٹھیٖک۔ اَمہِ پتہٕ ٲس یہِ موت حیات کِس کشس منٛز وٕنیُک تام ICUس منٛز۔ 7 بجے دیُت أمۍ امانت حظ ییٚتنَس۔ کیٛاہ چھُو تُہۍ باسان، تۄہہِ سۭتۍ آوا اِنصاف؟ نہ، نہ، کٲنٛسہِ سرکٲری، غٲر سرکٲری ادارن، وٲحد یہِ حظ یہِ تۄہہِ کوٚروٕ تھوڑا کوریج یَتھ تَمہِ دۄہ ڈے 1س پٮ۪ٹھ۔ اَمہِ پتہٕ چھُنہٕ کُنہِ جایہِ، کُنہِ میٖڈیاہَس منٛز، کُنہِ پرنٹ میٖڈیاہَس منٛز، کٲنٛسہِ سرکٲری ادارن، کانٛہہ سرکٲری عہدٕ دار آو نہٕ یوٚتنَس قسم پُرسی خٲطرٕ یِمن۔ یِم چھِ یہِ حظ یہِ، یِم چھِ آلریڈی، یہِ چھُنہٕ سۄ ویل آف فیملی کینٛہہ، یہِ چھُ اکھ، یِم چھِ کٲفی حظ افلاسس منٛز پنٕنۍ زندگی بسر کران۔ اَمہِ پتہٕ أمِس غریٖبس پرُژھ نہٕ کٲنٛسہِ یِمن 8 دۄہن کہِ تۄہہِ ما چھُو کُنہِ چیٖزُک کانٛہہ ضوٚرتھ، تۄہہِ ما چھُو کینٛہہ، کیٛاہ دٔلیٖل گٔے۔ اچھا، مےٚ ؤنۍ تو، اَتھ زٔمیٖنَس منٛز گوٚوا FIR؟ FIR چھُ گوٚمُت، اَہن حظ، کنسرن پُلیٖس سٹیشن چھُ FIR۔ تہِ اوس وٕنکیٚنَس ییٚتہِ۔ بِلکُل، پُلیٖس تہِ اوس آمُت، تِمو تہِ کٔر یہِ حظ یہِ، تِمو کٔر اَسہِ باڈی ہینڈ اوَر۔ مگر اَسہِ چھُ افسوسناک واقعہ چھُ یہِ کہِ یہِ مۄیہِ بے قسطی منٛز، بے قسطی ہٕنٛدِس عالمَس منٛز، أمِس پرُژھ نہٕ کٲنٛسہِ۔ اگر اکھ ادارٕ اکھ پتہٕ کنہِ اَتھ ذِمہٕ دار چھُ، تٔمۍ ذِمہٕ دار ادارن نہ سا ہوو نہٕ تیُتھ کانٛہہ ریسپانس یَتھ منٛز فیملی وَنہِ کہِ اہن سا، اَسہِ سۭتۍ سپُد اِنصاف۔ ایڈمنسٹریشن لیولہِ پٮ۪ٹھ آوا تۄہہِ یور کانٛہہ؟ یور آو نہٕ کٕہٕنۍ، نہ حظ، نہ آو کانٛہہ سٹیٹمنٹ، نہ آو کانٛہہ یہِ حظ یہِ قسم پُرسی۔ یُس سمارٹ سٹی ہٕنٛدۍ کہِ تِم ڈِپارٹمنٹ آوا سمارٹ سٹی؟ تِم چھِ آمٕتۍ گۄڈٕنِکہِ دۄہ چھِ تِم آمٕتۍ، پیٚٹھۍ پیٚٹھۍ دِژ، بیٚیہِ ٲسۍ تِم آز آمٕتۍ 2:30 بجہِ کِنہٕ 3 بجے ٲسۍ تِم۔ تِم چھِ کِہیٖنۍ، تِمو ووٚن نہٕ کِہیٖنۍ، تِم کیٛاہ وَنان، دَپان، ہے، یوٗتاہ یہِ پونٛسہٕ لَگہِ، أسۍ دِمو۔ مگر پونٛسہٕ چھُنہٕ میٹر کران، أمِس سۭتۍ گژھِ اِنصاف گژھُن۔ وۄنۍ کَتھ لَگہِ اَسہِ سُہ پونٛسہٕ؟ اَسہِ کَتھ کوٗتاہ؟ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے اور اس فیملی کو انصاف ضرور ہونا چاہیے۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔